رمضان المبارکس اندر، شبِ قدرِ اندر اوٚش تروو، ودُن ہیوٚت، نماز پٔر۔ شوالُک ژٔنٛدٕر درٛاو، وُنہِ گٔے نہٕ 19 دۄہ تہِ کینٛہہ، وُنہِ گٔے نہٕ 18 دۄہ تہِ کینٛہہ۔ اسہِ ترٛایہِ مساجد، اسہِ ترٛایہِ رۄبہٕ سٕنٛدِ گرٕ۔ أسۍ چھِ دپان أسۍ چھِ تقویٰ گُزار، أسۍ چھِ اللہ تعالیٰ ہس کھوژان، اسہِ چھُ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ دپان اللہ تعالیٰ نہ، ولو ان اہل القریٰ، اگر بستی وٲلۍ ایمان انن، واتقوا، بیٚیہِ کھوژن اللہ تعالیٰ ہس، لفتحنا علیہم برکات، بہٕ کرٕ تِمن آسمان برکت نٲزِل۔ بے برکتی کیازِ؟ اگر لچھ رۄپیہِ تہِ اکھ انسان کماوان، أمِس نہٕ یہِ پوشنٕے۔ اگر کرور بوٚد رۄپیہِ اکھ انسان کماوان، مگر أمِس پریشٲنی۔ اگر دُنیہٕچ دولت أکِس انسانس، أکِس مسلمانس، أمِس کیازِ پریشٲنی؟ اللہ تعالیٰ فرماوان، ژٕ بن ایماندار، ژٕ بن تقویٰ گُزار، اللہ تعالیٰ کری ژےٚ آسمان برکت نٲزِل۔ اور یِم آسمان برکت نٲزِل گژھن، تِم پٮ۪ن زٔمیٖنس پٮ۪ٹھ، زٔمیٖن منٛز تہِ کری ژےٚ اللہ تعالیٰ برکتٕے برکت نٲزِل۔ ییٚتہِ چھُ أکِس انسانس لۄکُٹ بچہ، اگر اللہ تعالیٰ أمِس عطا کرِ، أمِس پٮ۪ٹھ چھُ یہِ تیٖژاہ محنت کران۔ محنت کرنہٕ پتہٕ چھُ یہِ بچہِ، چاہے فزیکس پرِ، کیمسٹری پرِ، بیالجی پرِ، اردو پرِ، بیٚیہِ کانٛہہ چیٖز پرِ، انجینئرنگ پرِ، ڈاکٹری پرِ، کانٛہہ تہِ علوم پرِ، ہر کُنہِ علومس منٛز چھُ یہِ تیٖژ محنت کران، أمِس چھِ مہارت تیٖژ آسان، أمِس چھِ پتہ تیٖژ آسان۔ مگر ییٚمۍ اللہ تعالیٰ ہن یہِ بنوو، ییٚمۍ اللہ تعالیٰ ہن أمِس رزق دیُت، ییٚمۍ اللہ تعالیٰ ہن أمِس اعضا دِتۍ، ییٚمۍ اللہ تعالیٰ ہن أمِس مول موج دیُت، ییٚمۍ اللہ تعالیٰ ہن أمِس زندگی دِژ، أمِس رۄبس متعلق چھِنہٕ اَسہِ زانکٲری۔ نہ، سبجیکٹس متعلق تیٖژاہ زانکٲری، یہِ ہیٚکہِ گنٹس گنٹس بوٗلِتھ بٕتھِ کنہِ، یہِ سبجیکٹ کیٛاہ چھُ، یتھ منٛز کٕم کٕم چیٖز چھِ یِوان بیان کرنہٕ۔ اگر 3 سیکنڈن أمِس سبجیکٹ بیان کرن وٲلِس دپو نا، ژٕ وَن تہٕ چون رۄب کُس چھُ، رۄبہٕ سُنٛد تعارُف دِ تہٕ 3 منٹن منٛز، یہِ ہیٚکہِ نہٕ دِتھ، یہِ ہیٚکہِ نہٕ دِتھ کینٛہہ۔ تعریف، تمہید، ابتداہس اندر اللہ تعالیٰ ہس کُن، یُس رب العالمین سون معبود برحق، مسجود برحق، ییٚمۍ اللہ تعالیٰ ہن یتھ عظیم ترین گرس اندر، یُس پنُن گرٕ رب العالمینس چھُ، مےٚ ناچیزس جمعہ کِس موقعس پٮ۪ٹھ گۄڈنِکہِ لٹہِ کھڑا گژھنُک توفیق عطا کوٚر اور تۄہہِ سارنٕے دیُت اللہ تعالیٰ ہن گۄڈنِچہِ گٔڑی منٛز یِنُک توفیق۔ تمہِ پتہٕ ٲسِن درود و سلام سید المرسلین، امام الانبیاء، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن ہر معاملس اندر سانہِ خٲطرٕ رہبر تہٕ رہنما بنٲیِتھ سوٗزۍ۔ تمہِ پتہٕ ٲسِن اللہ تعالیٰ سٕنٛز برکت، رحمت تِمن تمام جلیل القدر صحابن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن چُنۍ تمہِ وقتہٕ، ییٚمہِ ساتن ضروٗرت ٲس اسلامس، ییٚمہِ ساتہٕ ضروٗرت ٲس دیٖن پھٔہلاونس، ییٚمہِ ساتن ضروٗرت ٲس مدتٕچ حضرت رسول رحمت صلی اللہ علیہ وسلم ہن۔ تمہِ پتہٕ ٲسِن اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سُنٛد فضل تہٕ کرم تِمن امامان دین، محدثین کرام، مسلمان مومنن پٮ۪ٹھ، یِمو دین اسلام اسہِ تام واتنوو۔ حمد و ثنا، درود و سلام پتہٕ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ اکھ آیہ کریم تلاوت، یۄس سورہ مائدہ آیت نمبر 82، بیٛاکھ آیت کٔر مےٚ تلاوت، یۄس سورہ شوریٰ آیت نمبر 30 چھِ۔ گۄڈنِچ آیتہِ اندر چھُ اللہ تعالیٰ فرماوان، لَتَجِدَنَّ أَشَدَّ النَّاسِ عَدَاوَةً لِلَّذِينَ آمَنُوا الْيَهُودَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ لٔبِہُکھ تُہۍ دُشمن، ساروی کھۄتہٕ زیادٕ لٔبِہُکھ تُہۍ لوٗکو اندر پنٕنۍ دُشمن، تِم گٔے الیہود، یہودی۔ اور والذین اشرکوا، بیٚیہِ تِم لوٗکھ یِم زن مشرک آسن، یِم شرک کرن وٲلۍ آسن۔ اور دوٚیِم آیہِ مبارک، ما اصابکم من مصیبۃ فبما کسبت ایدیکم، یُس تہِ تۄہہِ مصیبت واتان چھُو، سُہ چھُو تۄہہِ پننٮ۪ن اتھن ہٕنٛز کمٲے، پننٮ۪ن اتھن ہٕنٛدۍ کرتوٗت۔ مگر اللہ تعالیٰ فرماوان کہِ "ويعفو عن كثير"، زیادٕ چھُ تۄہہِ اللہ تعالیٰ معافی کران۔ یعنی یوٗتاہ تۄہہِ اللہ تعالیٰ سزا گوٚژھوٕ دیُن، یوٗتاہ تۄہہِ اللہ تعالیٰ عذاب گوٚژھوٕ کرُن، تیوٗت چھُنہٕ اللہ تعالیٰ سزا دِوان گۄنہو بدلہٕ، یا یہِ کینٛژھا أسۍ پننیو اتھو کماوان چھِ تمہِ بدلہٕ رب العالمین چھُنہٕ تیوٗت سزا دِوان کینٛہہ۔ موضوعُک انتخاب یُس تۄہہِ برونٛٹھ کنہِ اسہِ کوٚر، سُہ چھُ کہِ مُسلمانن کیازِ چھِ آز پریشٲنی، چاہے گھریلو پریشٲنی، چاہے علاقہٕ وایز پریشٲنی، چاہے مُلکی پریشٲنی، چاہے عالمی پریشٲنی۔ ہر رنگہِ وٕچھو أسۍ، یہِ پریشٲنی کیازِ چھِ مسلط آز مُسلمان اُمتس پٮ۪ٹھ؟ مُسلمانن کیازِ آز واریاہ زیادٕ پریشٲنین ہُنٛد سامنہٕ پٮ۪وان کرُن؟ اکہِ طرفہٕ اگر أسۍ حالاتن مٹہِ کھالو، یہِ چھُنہٕ گژھان، یہِ چھُنہٕ گژھان، یہِ چھُنہٕ گژھان، مگر بیٚیہِ طرفہٕ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تِم آسمٲنی آفت، آسمٲنی عذاب، آسمٲنی آزمٲیش یا مُصیبت أکِس اِنسانس پٮ۪ٹھ نٲزِل سپدان، تِم کٔمِس کھالہِ اِنسان مٹہِ؟ اور تی چھُ اللہ تعالیٰ بیان کران قرآن حکیمس اندر، فرماوان، "ولو يؤاخذ الله الناس بما كسبوا"۔ اگر اللہ تعالیٰ رٹہِ قومن، لوٗکن، مُسلمانن تتھ پٮ۪ٹھ، یہِ کینٛژھا تِم کماوان چھِ، یہِ کینٛژھا تِم کران چھِ، "ما ترك على ظهرها من دابة"، دپان کہِ زٔمیٖنس پٮ۪ٹھ بچہِ نہٕ اکھ تہِ مخلوق یِم زندگی بسر چھِ کران۔ اگر اکھ انسان، اکھ مسلمان اور یِم تہِ زندگی بسر کران چھِ دُنیاہس منٛز، رب العالمین اگر ہر کٲنٛسہِ تتھ گۄناہس پٮ۪ٹھ رٹہِ، تِمن گۄناہن پٮ۪ٹھ رٹہِ، یِم تِم گۄناہ کران چھِ یا یِم تِم کماوان چھِ، اللہ تعالیٰ فرماوان کہِ "ترك على ظهرها من دابة"، زٔمیٖنس پٮ۪ٹھ ترٛایہِ نہٕ تیٚلہِ اللہ تعالیٰ أکِس تہِ یُس زِندٕ روزِ، یعنی کٕہٕنۍ بچہِ نہٕ تیٚلہِ۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ اللہ تعالیٰ اسہِ وٕنہِ تہِ مہربان۔ اللہ تعالیٰ سُنٛد فضل تہٕ کرم، سُہ چھُ اسہِ ڈیٖل دِوان، سُہ چھُ اسہِ موقعہٕ دِوان، تاکہِ اکھ مُسلمان یُس گۄناہ چھُ کران، اللہ تعالیٰ چھُ أمِس موقعہٕ دِوان، ژٕ باز یہِ، ژٕ ترٛاو یِم گۄناہ، ژٕ ترٛاو یِم معصیت، اور ژٕ یہِ اللہ تعالیٰ ہس نزدیٖک، اللہ تعالیٰ کرِ ژےٚ معاف۔ دۄہس تہٕ راتس اندر چھُ اللہ تعالیٰ بار بار ندا آسان دِوان، اے انسان، اے باغی، اے نافرمان، کۭتۍ گۄناہ چھی ژےٚ گژھان، کۭتیاہ گۄناہ چھُکھ ژٕ کران، مگر بہٕ چھُسے انا الغفور الرحیم، بہٕ چھُسے مغفرت کرن وول، ول منٛگ مےٚ مغفرت، بہٕ کرے ژےٚ مغفرت۔ لہذا اللہ تعالیٰ چھُ فرماوان، یِم تۄہہِ سٲری یِم آفات، یِم تۄہہِ سٲری یِم حالات وٕچھان چھِو، اللہ تعالیٰ فرماوان، "ولو ان اہل القرى آمنوا واتقوا لفتحنا علیہم برکات من السماء والارض"۔ دپان اللہ تعالیٰ، "ولو ان اہل القرى"، اگر زمین وٲلۍ، اگر بستی وٲلۍ، اگر علاقہٕ وٲلۍ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انن، واتقوا، بیٚیہِ کھوژن رب العالمینس، بیٚیہِ کرن پرہیزگٲری اختیار۔ کھوژُن چھُنہٕ یہِ یُس أسۍ اوترٕ کھوژان ٲسۍ رمضان المبارکس اندر، شبِ قدرِ اندر، اوٚش تروو، ودُن ہیوٚت، نماز پٔر، شوالُک ژٔنٛدٕر درٛاو، وُنہِ گٔے نہٕ 19 دۄہ تہِ کینٛہہ، وُنہِ گٔے نہٕ 18 دۄہ تہِ کینٛہہ، اسہِ ترٛایہِ مساجد، اسہِ ترٛایہِ رۄبہٕ سٕنٛدۍ گرٕ۔ أسۍ چھِ دپان أسۍ چھِ تقوا گُزار، أسۍ چھِ اللہ تعالیٰ ہس کھوژان، اسہِ چھُ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ دپان اللہ تعالیٰ نہ، ولو ان اہل القرى، اگر بستی وٲلۍ ایمان انن، واتقوا، بیٚیہِ کھوژن اللہ تعالیٰ ہس، لفتحنا علیہم برکات، بہٕ کرٕ تِمن آسمان برکت نٲزِل۔ بے برکتی کیازِ؟ اگر لچھ رۄپیہِ تہِ اکھ انسان کماوان، أمِس نہٕ یہِ پوشنٕے۔ اگر کرور بوٚد رۄپیہِ اکھ انسان کماوان، مگر أمِس پریشٲنی۔ اگر دُنیہٕچ دولت أکِس انسانس، أکِس مسلمانس، أمِس کیازِ پریشٲنی؟ اللہ تعالیٰ فرماوان، ژٕ بن ایماندار، ژٕ بن تقوا گُزار، اللہ تعالیٰ کری ژےٚ آسمان برکت نٲزِل۔ اور یِم آسمان برکت نٲزِل گژھن، تِم پٮ۪ن زٔمیٖنَس پٮ۪ٹھ، زٔمیٖن منٛز تہِ کَرِ ژےٚ اللہ تعالیٰ برکتٕے برکت نٲزِل۔ دَپان کہِ اکھ اِنسان، یہِ چھُ دَپان، بہٕ چھُس پریشان، حالات چھِ یِتھ پٲٹھۍ، ہے کارٕبار مۄکلیو، ہے بے روزگٲری چھِ عام، یہِ بے روزگٲری، یہِ کارٕبار، یِم حالات، رِزقٕکۍ، یہِ برکت ختم، اتھ کیٛاہ وجہ چھُ؟ اللہ تعالیٰ فرماوان، اگر تُہۍ ایٖماندار بٔنِو، اگر تُہۍ تقویٰ گُزار بٔنِو، اللہ تعالیٰ کَرِوٕ تۄہہِ آسمان تہِ برکت نٲزِل۔ یعنی روٗد پیٚیہِ تَمے ساتہٕ، ییٚمہِ ساتہٕ زِراعتس ضروٗرت آسہِ۔ یہِ روٗد بنہِ سبب سانہِ رِزقُک۔ اللہ تعالیٰ کرِ سانٮ۪ن باغاتن برکت، سٲنِس زٔمیٖنس برکت، زٔمیٖنس گژھِ برکت۔ أسۍ کماوو تمہِ نِش، أسۍ ہٮ۪مو مٔلۍ کانٛہہ چیٖز دُکاندارس اور أمِس بڑِ امہِ سۭتۍ کٲم، کارٕبار بڑِ، مگر شرط چھُ گۄڈٕنیتھ اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان مضبوٗطی سان اور بیٚیہِ تقویٰ گُزار بنُن۔ مےٚ ووٚن یہِ راتھ تہِ، یُس أسۍ درس چھِ شام پتہٕ ییٚتہِ دِوان، امام ابن قیم رحمۃ اللہ علیہ سُنٛد قول فرماوان، ییٚمِس شخصس یہِ دعویٰ چھُ، بہٕ چھُس اللہ تعالیٰ ہس کھوژان، یاد تھٲیزیو، یُس نہٕ فجر جماعت آسہِ پران، یُس نہٕ فجر جماعت آسہِ پران، امام ابن قیم فرماوان، سُہ نسا چھُ قطعی طور اللہ تعالیٰ ہس کھوژان، یعنی سُہ چھُنہٕ اللہ تعالیٰ ہس کھوژوُن کینٛہہ۔ ییٚمِس شخصس دعویٰ چھُ، بہٕ چھُس رۄبس کھوژان، سُہ ہیٚکہِ نہٕ تیٚلہِ فجر نماز جماعت ترٲوِتھ۔ پانے کرو أسۍ پانس پٮ۪ٹھ فِٹ۔ یِم وٕنکیٚس مےٚ موٗجوٗد چھِ برونٛٹھ کنہِ، اسہِ منٛز کٔمۍ کٔمۍ پوٚر آز فجر نماز جماعت؟ تیٚلہِ چھِ أسۍ اللہ تعالیٰ ہس کھوژان۔ اسہِ منٛز کٔمۍ کٔمۍ دِژ ترجیح، الصلاۃ خیر من النوم، الصلاۃ خیر من النوم۔ سہل چھِ کتھ کرنہِ، سہل چھِ أنٛگٕج تُلٕنۍ، سہل چھُ تنقیٖد کرُن، مگر اے انسان، یِمن 5 فُٹن پٮ۪ٹھ ژٕ پانہٕ مٲلِک چھُکھ، تِمن 5 فُٹن پٮ۪ٹھ چھُکھا ژٕ اللہ تعالیٰ سٕنٛدۍ تِم احکام نافذ کران، یِمن منٛز نہٕ ژےٚ بیٚیہِ سُنٛد عمل دخل چھُے کِہیٖنۍ؟ ییٚلہِ نہٕ مےٚ پننِس 5 فُٹن پٮ۪ٹھ عمل، یعنی عمل ہیٚچ کٔرِتھ کینٛہہ، سُہ چیٖز ہیوٚک کٔرِتھ کینٛہہ، یَتھ منٛز نہٕ مےٚ بیٚیہِ سُنٛد عمل دخل چھُ کِہیٖنۍ، مےٚ چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ حق وَنُن کہِ فلسطیٖنَس اندر چھُ ظُلُم چلان۔ مےٚ چھُنہٕ تیٚلہِ کٕہٕنۍ حق وَنُن کٔشیٖرِ اندر چھُ یہِ چیٖز۔ مےٚ چھُنہٕ تیٚلہِ کٕہٕنۍ حق وَنُن کہِ فلٲنۍ کوٚر یہِ، فلٲنۍ کوٚر یہِ، کیٛازِ کہِ یہِ چھِ میانٮ۪ن اَتھن ہٕنٛز کمٲے اور اَمیُک سبب چھُ میون بچہٕ بنان، اَمیُک سبب چھُ رِزق بنان، اَمیُک سبب چھُ باغ بنان، اَمیُک سبب چھُ زٔمیٖن بنان، اَمیُک سبب چھُ سون کارٕبار بنان۔ سُہ گوٚو کہِ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ نافرمان۔ تی چھُ اللہ تعالیٰ بیان کران قرآن حکیمس اندر، یُس تۄہہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش، اللہ تعالیٰ سٕنٛدِ قرآن نِش، اللہ تعالیٰ سٕنٛدِ کِتاب نِش، اللہ تعالیٰ سٕنٛدِ کلام نِش دوٗر گٔیوٕ، اللہ تعالیٰ ہن بنٲو تُہنٛز دُنیٲوی زندگی تنگ۔ وٕچھِو، ییٚتہِ کیٛازِ چھُ اکھ انسان، ییٚمِس نہٕ کانٛہہ پرگی چھُ، مگر سُہ خۄدکٔشی کران؟ صرف چھُنہٕ رِزقُے ہوت مسلہٕ کینٛہہ، اصل چھُ دِلُک اطمینان، اصل چھُ دِلُک سکوٗن۔ یہِ سکوٗن، یہِ اطمینان، یہِ کِتھ پٲٹھۍ گژھِ أکِس انسانس عطا اللہ تعالیٰ سٕنٛدِ طرفہٕ؟ رب العالمین فرماوان، "ومن اعرض عن ذکری فان لہ معیشۃ ضنکا۔" فرماوان، یِم اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش پھیٖرۍ، اللہ تعالیٰ فرماوان، بہٕ بناو تِہنٛدِ خٲطرٕ زٔمیٖن تنگ۔ بظاہر چھُ زٔمیٖن وسیع، مگر یہِ آسہِ تیوٗت پریشان، أمِس آسہِ دٮ۪ماغ تیوٗت پریشان، یہِ آسہِ یپٲرۍ تہِ ڈاکٹرس گژھان، یپٲرۍ تہِ، ہتہٕ حظ مےٚ چھُ ڈپریشن، مےٚ نہ حظ سمجھے یِوان، سورُے حظ چھُ یہِ۔ پتہٕ آسہِ جوان، پتہٕ آسہِ بُزرگ، پتہٕ آسہِ مُلٲزِم، پتہٕ آسہِ کارٕبار وول، یہِ آسہِ نِندرِ ہُنٛد دوا کھٮ۪وان، ادٕ آسٮ۪س نِندٕر پٮ۪وان۔ یہِ آسہِ آرامُک دوا پھوٚل کھٮ۪وان، ادٕ آسٮ۪س آرام پٮ۪وان۔ یہِ بے چینی، یہِ زندگی تنگ، یہِ کیٛازِ چھِ؟ اللہ تعالیٰ فرماوان، "ومن اعرض عن ذکری"، وجہ چھُ ییٚمۍ اللہ تعالیٰ سٕنٛدِ کلام نِش بُتھ پھیُر، یُس دوٗریو امہِ نِش، "فإن لہ معیشۃ ضنکا"، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ زندگی تنگ بناوان۔ "ونحشرہ یوم القیامۃ اعمیٰ"، قیامتٕکۍ دۄہ کرِ اللہ تعالیٰ یِمن اعمیٰ کھڑا۔ أنۍ، بظاہر آسن گاشہِ دار دُنیاہس منٛز۔ یہِ دپہِ رب العالمینس، اے اللہ، مےٚ اوس نہٕ دُنیاہس منٛز گاش، بے وٕچھان اوسُس، بے مےٚ بصارت ٲس، مےٚ نظر ٲس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ، مےٚ کیٛازِ نہٕ از گاش؟ اعمیٰ کرِ قیامتٕکۍ دۄہ کھڑا أکِس انسانس اللہ تعالیٰ۔ یہِ دپٮ۪س، رۄبا، بہٕ اوسُس نہ وٕچھان۔ اللہ تعالیٰ دپٮ۪س کہِ یِتھ پٲٹھۍ ژےٚ دُنیاہس منٛز میانہِ آیتہٕ مٔشرایتھ، میانہِ کلام نِش دوٗریر اختیار کوٚرُتھ، میون کلام ترٛووُتھ، اور تِتھے پٲٹھۍ مٔشراوتھ ژٕ بہٕ آز، کیازِ ژےٚ دِژاے مےٚ أچھ، امہِ سۭتۍ اوس وٕچھُن اللہ تعالیٰ سُنٛد کائنات۔ ژےٚ دِژاے مےٚ أچھ، امہِ سۭتۍ اوس وٕچھُن اللہ تعالیٰ سُنٛد کلام۔ ژےٚ توٚگُے دُنیہُک سورُے وٕچھُن، مگر رب العالمین سُنٛد کلام توٚگُے نہٕ ژےٚ وٕچھُن۔ ییٚتہِ چھُ أکِس اِنسانس لۄکُٹ بچہ اگر اللہ تعالیٰ أمِس عطا کرِ، أمِس پٮ۪ٹھ چھُ یہِ تیٖژاہ محنت کران۔ محنت کرنہٕ پتہٕ چھُ یہِ بچہِ، چاہے یہِ فزیکس پرِ، کیمسٹری پرِ، بیالجی پرِ، اردو پرِ، بیٚیہِ کانٛہہ چیٖز پرِ، انجینئرنگ پرِ، ڈاکٹری پرِ، کانٛہہ تہِ علوم پرِ، ہر کُنہِ علومس منٛز چھُ یہِ تیٖژ محنت کران۔ أمِس چھِ مہارت تیٖژ آسان، أمِس چھِ پتہ تیٖژ آسان، مگر ییٚمۍ اللہ تعالیٰ ہن یہِ بنوو، ییٚمۍ اللہ تعالیٰ ہن أمِس رزق دیُت، ییٚمۍ اللہ تعالیٰ ہن أمِس اعضا دِتۍ، ییٚمۍ اللہ تعالیٰ ہن أمِس مول موج دیُت، ییٚمۍ اللہ تعالیٰ ہن أمِس زندگی دِژ، أمِس رۄبس متعلق چھِنہٕ اَسہِ زانکٲری۔ نہ، سبجیکٹس متعلق تیٖژاہ زانکٲری، یہِ ہیٚکہِ گنٹس گنٹس بوٗلِتھ بٕتھِ کنہِ، یہِ سبجیکٹ کیٛاہ چھُ، یتھ منٛز کٕم کٕم چیٖز چھِ یِوان بیان کرنہٕ۔ اگر 3 سیکنڈن أمِس سبجیکٹ بیان کرن وٲلِس دپو نا، ژٕ وَن تہٕ چون رۄب کُس چھُ، رۄبہٕ سُنٛد تعارُف دِ تہٕ 3 منٹن منٛز، یہِ ہیٚکہِ نہٕ دِتھ، یہِ ہیٚکہِ نہٕ دِتھ کینٛہہ۔ اوے موٗجوٗب چھُ ڈاکٹر ٲسِتھ پریشان، انجینئر ٲسِتھ پریشان۔ کیٛازِ؟ اللہ تعالیٰ فرماوان، یہِ چھُنہ اصل چیٖز نِش دوٗریومُت۔ اگر یہِ اصل چیٖزس کُن یی ہا، سُہ اوس کیٛاہ؟ سُہ اوس اللہ تعالیٰ سُنٛد کلام، سُہ اوس ذکر اللہ۔ ذکر اللہ کرنہٕ سۭتۍ چھُ اللہ تعالیٰ اطمینان دِوان قلبن، اطمینان دِوان دِلن، اطمینان دِوان، سکوٗن دِوان، آرام دِوان تٔمِس انسانس یُس واقعی اللہ تعالیٰ سُنٛد کلام پرِ۔ اور دوٚیِم نۄقطہٕ چھُ یہِ کہِ یُس انسان دُنیاہس اندر سُنتن ہٕنٛز مخالفت کرِ، تہٕ اللہ تعالیٰ سٕنٛدۍ عذاب چھِ، پریشٲنی چھِ ضروٗری أمِس پٮ۪ٹھ یِنہٕ واجنہِ۔ بہٕ چھُسو ہمیشہِ ونان یہِ کہِ غٲر ہیٚکہِ نہٕ أکِس مُسلمانس پٮ۪ٹھ مسلط گٔژھِتھ کینٛہہ۔ کیٛازِ رۄبہٕ سُنٛد وعدٕ چھُ مُسلمانس، "لا تہنوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔" مہ ہیٚیِو غم، مہ ہیٚیِو پریشٲنی، تُہی چھِو سربُلند، مگر شرط، "ان کنتم مؤمنین"، اگر تُہۍ واقعی مومن ٲسِو۔ یہِ چھُ اللہ تعالیٰ فرماوان، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔" اللہ تعالیٰ بدلایہِ نہٕ تیٖتِس کالس کُنہِ قومٕچ حالت کینٛہہ، یوٚتتھ تام نہٕ قوم پنٕنۍ حالت پانے بدلاوِ۔ کُنہِ قومٕچ حالت چھُنہٕ اللہ تعالیٰ بدلاوان تیٖتِس کالس کینٛہہ، یوٚتتھ تام نہٕ قوم پانے حالت بدلایہِ۔ آسمان یِن نہٕ کٔشیٖرِ اندر فرشتہٕ کینٛہہ، دپنکھ، "یہِ چیٖز گوٚو خراب، یہِ چیٖز گوٚو خراب، حالات گٔے خراب، کارٕبار گوٚو خراب، تُہۍ کٔرِو یہِ۔" نہ، یوٚتتھ تام نہٕ انسان پنٕنۍ حالت بدلایہِ، سورُے گژھِ ٹھیٖک۔ یہِ چھُ رۄبہٕ سُنٛد وعدٕ، یہِ چھُ اللہ تعالیٰ سُنٛد اعلان۔ تُہۍ بدلٲیِو پننہِ حالتہٕ، اللہ تعالیٰ بدلایہِ زٔمیٖنی حالت۔ تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، اللہ تعالیٰ کرِ، آسمان وول کرِ تۄہہِ پٮ۪ٹھ رحم۔ اگر أسۍ وٕچھو، دھوکہٕ بٲزی وٕنکٮ۪س عام، جعل سٲزی وٕنکٮ۪س عام، سوٗد خوری وٕنکٮ۪س عام، دغا بٲزی وٕنکٮ۪س عام، بے حیٲیی وٕنکٮ۪س عام۔ امہِ باوجوٗد چھِ أسۍ امُن ژھانڈان۔ اتھ قومس اندر، اتھ معاشرس اندر کتہِ چھُ ممکن امُن ہیٚکہِ میٖلِتھ؟ امام مالک رحمت اللہ علیہ فرماوان، ییٚمہِ چیٖزٕ سۭتۍ ابتدٲیی لوٗکن اصلاح سپدیو، تمے چیٖزٕ سۭتۍ گژھِ قیامتس تام یِنہٕ والٮ۪ن لوٗکن ہُنٛد اصلاح۔ أسۍ گژھو نہٕ بدل کانٛہہ چیٖز ژھانڈٕنۍ اصلاح خٲطرٕ کینٛہہ، ٹھیٖک کرنہٕ خٲطرٕ کینٛہہ، سُدھارنہٕ خٲطرٕ کینٛہہ، بلکہِ سُے چیٖز چھُ سُدھرنُک لائحہ عمل تہٕ نُسخہٕ۔ ییٚمہِ ساتن کورِ آسہٕ زِندَے دفن یِوان کرنہٕ، شراب اوس عام، قتل و غارت اوس عام، ظلم و جبر اوس عام، اور تتھ قومس کٔمۍ کوٚر اصلاح؟ یُس شراب چنہٕ وول اوس۔ ییٚلہِ آیت گٔے نٲزِل، "انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوہ۔" شراب، چرس یا یِم نشہ آور چیٖز یا زار، یہِ سورُے ہسا چھُ شیطٲنی اعمال، امہِ نِش بٔچِو تُہۍ۔ ییٚلہِ تربیت ٲس، ییٚلہِ تیُتھ اصلاحٕچ کوٗشِش ٲس کٔرمٕژ محمد رسول اللہ، یعنی تیُتھ اوس خوفِ خۄدا گوٚمُت دِلس اندر پٲدٕ، شرابٕچ آیت گٔے حرام، آو شراب کرنہٕ، ییٚمۍ چوٚمُت اوس، ٲسس منٛزٕے اوس، أمۍ ترٛوو پتھر۔ ییٚمۍ چوٚمُت اوس، أمۍ دیُت اوٚنٛگُل، أمۍ اوٚن واپس۔ یہِ اوس تقویٰ، یہِ ٲس پرہیزگٲری، یہِ اوس سمجھمُت واقعی حضرت رب العالمین۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ سبب چھُ تۄہہِ پٮ۪ٹھ گژھن غٲر مسلط؟ فرماوان، جعل الذلة والصغار على من خالف أمري۔ یُس قوم نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن ہٕنٛز مخالفت کرِ، اللہ تعالیٰ چھُ تِمن پٮ۪ٹھ مسلط کران غٲرن، یُس سُنتن ہٕنٛز مخالفت کرِ۔ نمبر 2، اللہ تعالیٰ قرآن مجیدس اندر فرماوان، سورہ نور آیت نمبر 43، فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ یِم لوٗکھ نبی صلی اللہ علیہ وسلم سٕنٛدِ طریٖقٕچ مخالفت کرن، یا اللہ تعالیٰ فرماوان، یا کرٕ بہٕ تِمن دردناک عذاب دُنیاہس منٛزٕے، یا دِمکھ بہٕ قیامتُک دۄہ سزا۔ یا دِمکھ دُنیاہس منٛز عذاب، یا دِمکھ قیامتُک دۄہ عذاب۔ وۄنۍ وٕچھِو تُہۍ پانے، أسۍ کۭتیاہن سُنتن ہٕنٛز مخالفت چھِ کران۔ اکھ سُنت نبی صلی اللہ علیہ وسلمو فرمو، کینٛہہ مثال دِمہٕ بہٕ، بہٕ ہٮ۪کہٕ نہٕ سٲرسٕے وضاحت کٔرِتھ کینٛہہ۔ اُحدُک موقعہٕ یُس اوس، جبل رُماتس پٮ۪ٹھ تھٲے 50 صحابی نبی صلی اللہ علیہ وسلمو۔ فرموہکھ، تُہۍ ؤسۍزیو نہٕ امہِ پہاڑی پٮ۪ٹھ بۄن، یِم گٔمٕتۍ آسن میدانِ اُحدس اندر، سُہ چھُ پہاڑی لۄکٕٹ اکھ، تتھ پہاڑی پٮ۪ٹھ تھٲے منتخب کٔرِتھ عبداللہ ابن جبیر سٕنٛدِس قیادتس اندر 50 صحابی نبی کریم۔ فرموہکھ، بۄنہٕ کنہِ اگر جانور کھٮ۪ن صحابن ہُنٛد ماز، تُہۍ ؤسۍزیو نہٕ امہِ پٮ۪ٹھ۔ مگر ییٚمہِ ساتن ابتدٲیی جنگ مُسلمانن ہٕنٛدِس حقس منٛز یِوان چھُ، ہُم صحابی ؤتھۍ بۄن، دوٚپُکھ، أسۍ وٹو مالِ غنیمت، جنگ مۄکلیو۔ مگر نبی صلی اللہ علیہ وسلم سٕنٛز یۄس وصیحت ٲس، نصیحت ٲس، امہِ پٮ۪ٹھ ؤسۍزیو نہٕ ییٖتِس کالس نہٕ سون فرمان یی۔ عبداللہ ابن جبیر چھُ یِمن کرٛٮ۪کہٕ دِوان، اے میانیو یارو، اے صحابو، امہِ پٮ۪ٹھ مہٕ ؤسِو تُہۍ بۄن، اسہِ ہا چھُ نبی صلی اللہ علیہ وسلمو فرمومُت۔ 40 ؤتھۍ بۄن، 10 روٗدۍ تتٮ۪س۔ کٲفِر آے بیٚیہِ واپس اور تِمو کوٚر حملہٕ، یتھ منٛز خالد بن ولید سیف اللہ اوس۔ تمہِ ساتن کفارن ہٕنٛدِس صفس اندر أمۍ چلو تلوار، 70 مُسلمان گٔے شہید۔ تی کران رب العالمین بیان قرآن حکیمس اندر، اکھ غلطی حض گٔے یِمن یا رسول اللہ، تُہُنٛد فرمان ترٛوو، 70 پیوٚو شہید گژھُن۔ آز سٲنۍ لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ، یِم أسۍ تِہنٛدۍ انگ چھِ اتھس منٛز انان، یِم تُہۍ دٔپِو وجہ چھُ بدل کانٛہہ، اسہِ ترٛٲے سُنت رسول صلی اللہ علیہ وسلم اور رب العالمین چھُ تڑپاوان اسہِ۔ ورنہ اگر أسۍ پانہٕ مرو، اگر اسہِ پانس تکلیف آسہِ، یہِ چھُ سہل، مگر یُس یہِ بچہٕ سُنٛد تکلیف چھُ آسان، یہِ چھُنہٕ أکِس اِنسانَس چین دِوان، آرام دِوان، سکوٗن دِوان۔ اور اللہ تعالیٰ چھُ دَپان، اکھ، تُہۍ تہِ گٔژھِو ہلاک اَمے غمہٕ سۭتۍ، مگر ہلاک کرہو بہٕ تۄہہِ پننیو بچو ہٕنٛدۍ ذٔریعہٕ۔ تڑپاوہو تۄہہِ بہٕ، کیازِ تُہۍ چھِو اللہ تعالیٰ سٕنٛز نافرمٲنی کران اور بیٚیہِ محمد عربی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن ہٕنٛز نافرمٲنی کران۔ أسۍ دَپو، ہے، اَمہِ سۭتۍ کیٛاہ گژھِ؟ یُتُے چھا دیٖن؟ یہِ گوٚو، اگر یُتُے دیٖن آسہِ ہا، 70 گژھِ ہا نہٕ شہیٖد۔ یُتُے چھا دیٖن؟ نبی صلی اللہ علیہ وسلم فرمو أکِس شخصس، ژٕ کھےٚ دٔچھنہِ اَتھٕ، سُہ اوس کھووُرِ اَتھٕ کھٮ۪وان۔ وٕنہِ تہِ چھُنہٕ تمیٖز مُسلمانن کھٮ۪نُک چٮ۪نُک۔ یِم کیٛاہ دَپن کہِ اَسہِ کیٛازِ نہٕ اَمُن؟ فرمو نبی صلی اللہ علیہ وسلمو أمِس، ژٕ کھےٚ دٔچھنہِ اَتھٕ۔ أمۍ دوٚپ، ما استطعت، مےٚ چھَنہٕ استطاعت۔ أمۍ کوٚر اِنکار، أمۍ مونُے نہٕ نبی صلی اللہ علیہ وسلم سُنٛد فرمان۔ فرموہس، لا استطعت، مہ گژھِ نہٕ زانٛہہ طاقت۔ فرماوان، یہِ اوس تیُتھ ساتہِ حسنہ، أمِس لوٚگ یہِ بد دعا، یوٚتتھ تام یہِ زِندٕ اوس، أمِس ووٚتھ نہٕ دٔچھُن اَتھٕ ٲسَس تام کینٛہہ، أمِس گٔے اَتھَس حرکت۔ کتھ وجہس پٮ۪ٹھ؟ أمِس فرمایہِ ہا کہِ دٔچھنہِ اَتھٕ کھےٚ، مگر أمۍ کھیوٚو نہٕ، دٔچھُن اَتھٕ ووٚتھ نہٕ پتہٕ أمِس تیٖتِس کالس ٲسَس تام کینٛہہ، یوٚتتھ تام یہِ زِندٕ اوس۔ گٔے زٕ مثال سُنتٕچ مخالفت۔ ترٛیٚیِم مثال، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز ٲس حکوٗمت۔ تِم درٛاے مسجد نبوی منٛز نٮ۪بر، امامت کٔرِتھ۔ مسجد نبوی نٮ۪برٕ کنہِ اوس اکھ کھٔزرن ہُنٛد ڈیر جمع، بیٚیہِ کینٛہہ خوراک جمع۔ فاروق اعظمن فرمو، بارک اللہ فی، اللہ تعالیٰ کٔرِن یتھ منٛز برکت، یہِ کٔمۍ سُنٛد یہِ مال؟ فرمووُکھ، یہِ حض چھُ اکھ تُہُنٛد، یُس تۄہہِ آزاد غلام چھُو کوٚرمُت، یہِ چھُ اکھ تٔمۍ سُنٛد مال۔ بیٚیہِ یُس عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد غلام چھُ آزاد گوٚمُت، بیٚیہِ چھُ یہِ تٔمۍ سُنٛد مال، یِم حض چھِ کارٕبار کران۔ فرمونکھ، رۄب کٔرِن یِمن برکت۔ فرموہس، مہ حض کٔرِو یِمن برکتُک دعا۔ فرموہکھ، کیازِ نہٕ؟ فرموہکھ، لوٗکن چھِ وٕنکیٚس امِچ ضروٗرت، مگر یِم نہ حض چھِ کٕنان یا رسول اللہ، یِم نہ حض چھِنہٕ کٕنان کینٛہہ، یِمو چھُ یہِ سٹور تھوٚومُت۔ لوٗکن چھُ ضروٗرت، ضروٗرت باوجوٗد چھِنہٕ یِم کٕنان۔ فرمو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہُن، فرمونکھ، تۄہہِ چھا پتہ نبی صلی اللہ علیہ وسلمو چھُ فرمومُت، ییٚلہِ لوٗکن ضروٗرت آسہِ، ییٚلہِ لوٗکن ضروٗرت آسہِ، ضروٗرت آسنہٕ باوجوٗد اگر کٲنٛسہِ شخصس نِش مال آسہِ اور پتہٕ تھاوِ سُہ مال سٹور باو بڑنہٕ خٲطرٕ، باوس قۭمتھ ہُرنہٕ خٲطرٕ، یِتھ پٲٹھۍ أسۍ چھِ۔ اگر تِلہٕ ٹیٖن موٗجوٗد آسہِ، ژےٚ گوٚوُے کانٛہہ شخص، ہے، تِلہٕ ٹیٖن، أمِس باسیو، یپٲرۍ آیہِ میسیج، تیٖلس ہُرِ، یہِ چھُ دپان، بہٕ انہٕ آز 2700 چھُ، 2500 چھُ، بہٕ انہٕ۔ مگر دُکاندار چھُنہٕ أمِس دِوان، دُکاندار چھُس دپان، نہ، مےٚ چھُے نہٕ کِہیٖنۍ۔ کیٛازِ چھُم نہٕ؟ أمِس چھِ پتہ، دۄیہِ دۄہہِ کھسہِ اتھ بیٚیہِ 300، دۄیہِ دۄہہِ کھسن اتھ بیٚیہِ 400۔ یہِ چھُ تھاوان یہِ موٗجوٗد۔ فرمو نبی کریم صلی اللہ علیہ وسلم، یُس زن یہِ حالت کرِ، اللہ تعالیٰ کرِ تِمن مفلسی عطا، غربت کرٮکھ عطا، یا کرٮکھ برسٕچ بٮ۪مٲرۍ عطا، یعنی ییٚمہِ سۭتۍ سفید داغ چھِ نیران، سفید داغ چھِ نیران۔ لوٗکن ضروٗرت آسنہٕ باوجوٗد دی نہٕ لوٗکن۔ ییٚتہِ کیٛاہ کوٚرُکھ؟ یُس سڑیومُت مال اوس، ییٚلہِ أسۍ ژھانڈان ٲسۍ نا امُن، ژھانڈان ٲسۍ نا نظام مصطفیٰ، مصطفیٰ ژھانڈن وٲلۍ ٲسۍ دۄہس مصطفیٰ ژھانڈان، نظام مصطفیٰ۔ راتھ کیُتھ ییٚلہِ أمِس نِش کانٛہہ شخص اوس گژھان ہیٚنہِ، یہِ اوس أمِس سڑیومُت مال دِوان، یہِ اوس أمِس ڈُپلِکیٹ مال دِوان، یہِ اوس أمِس سُہ چیٖز یُس 10 رۄپیَن آسہِ ہا، یہِ اوس أمِس 100س دِوان، یہِ اوس نہٕ اصل چیٖز أمِس دِوان کینٛہہ۔ اور حالات وٕچھِو تُہۍ پانے پتہٕ کوٚت وٲتۍ۔ ما أصابكم من مصيبة فبما كسبت أيدي الناس۔ کٲنٛسہِ چھُنہٕ یہِ خطا۔ ما أصابكم من مصيبة، یہِ چھِ اَسہِ پننٮ۪ن اَتھن ہٕنٛز کمٲے، پننٮ۪ن اَتھن ہٕنٛدۍ کرتوٗت۔ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ یِمن، ہے، تُہۍ کیٛازِ چھِو نہٕ یہِ کٕنان؟ أکۍ شخصن دوٚپُس، یِمو منٛز یُس أمِس پنُن غلام اوس نا، یُس آزاد اوسُن کوٚرمُت، دوٚپُن، مال چھُم پنُن، مرضی چھم پنٕنۍ، کرٕ تجارت، کرٕ نہٕ تجارت، کٕنہٕ نہ کٕنہٕ، یہِ چھِ مےٚ مرضی پنٕنۍ۔ مگر یُس امیُک راوی چھُ، دپان، ییٚلہِ عمر فاروق رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا درٛاے، مگر کینٛہہ ٹایم گوٚو، مےٚ وٕچھ پننیو أچھو، اکھ آو واپس، عثمان غنی سُنٛد یُس یہِ غلام آزاد اوس تِمو کوٚرمُت، أمۍ دوٚپ، بہٕ حض چھُس رجوع کران ییٚتھی، بہٕ نہ حض کرٕ تیٚلہِ یہِ کارٕبار یتھ منٛز ییٖژ وعید چھِ آمٕژ۔ ہُمۍ دوٚپ، مون نہٕ کینٛہہ۔ دپان، مرنہٕ برونٛٹھ لٔج أمِس برابر سۄے بٮ۪مٲرۍ، ییٚمہِ بٮ۪مارِ ہُنٛد سبب اوس نبی صلی اللہ علیہ وسلمو بیان کوٚرمُت کہِ یُس خوراک آسہِ سٹور تھاوان لوٗکن ہٕنٛز ضروٗرت آسنہٕ باوجوٗد، یا کرٮ۪س مفلسی اندر اللہ تعالیٰ مبتلا، نتہٕ کرٮ۪س کورِچ بٮ۪مٲرۍ نٲفذ۔ گوٚو ترٛےٚ واقعہ سُنتٕچ مخالفت، اوے آو عذاب۔ اور امہِ پتہٕ تہِ چھِ واریاہ، اگر تُہۍ آز وٕچھِو، یُس مسلمانن عام حالات چھِ، سُہ گوٚو کہِ بے حیٲیی، سوٗد، چھوٚنۍ تولُن یا زکوٰۃ نہ دیُن یا اللہ تعالیٰ سُنٛد تہٕ نبی صلی اللہ علیہ وسلم سُنٛد وعدٕ پھُٹراوُن یا شریعت اسلامیہ مطابق فٲصلہٕ نہ کرُن، أسۍ کتہِ چھِ تتھ پٮ۪ٹھ رٲضۍ؟ سرپنچ سٕنٛدِس فٲصلس پٮ۪ٹھ چھِ أسۍ رٲضۍ آسان۔ ییٚتہِ چھُ اللہ تعالیٰ کٔرِن رحم، مساجدن فٲصلہٕ کرن وٲلۍ کٕم؟ غٲر مسلم۔ غٲر مسلم۔ واریاہ مساجد تِم یِمن وٕنہِ تہِ کُلُف، لڑٲے چھِ۔ اکھ مسلمان چھُ دپان سون گژھِ امام آسُن، بیاکھ چھُ دپان سون گژھِ امام آسُن۔ اور اللہ تعالیٰ کٔرِن رحم، آز گٔے تقریباً 8 رٮ۪تھ مسجد چھُ کُلُف لٔگِتھ، نہ چھُ ہُہے مسلمان نماز پران، نہ چھُ یِہے مسلمان نماز پران۔ یِتھۍ لُکھ کیٛاہ دَپن مسجد اقصیٰ گٔژھ آزاد گژھٕنۍ؟ اہن حظ، یۄس یِمن لرِ مسجد دارِ سۭتۍ دٲر چھِ۔ اور یہِ چھُ وٕنکیٚنس قٲبض، تہٕ یِم کیٛاہ دعویٰ کرن، أسۍ چھِ مسجد اقصیٰ قبلہ اول آزاد کرنہِ درٛٲمٕتۍ۔ اور ییٚلہِ یِتھۍ حالات گژھن پٲدٕ، یِمن ہُنٛد سبب کیٛاہ چھُ کوٚرمُت بیان حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم؟ فرمووُکھ، یا معشر المہاجرین، خمس اذا ابتلیتم بہن واعوذ باللہ ان تدرکوہن۔ فرمووُکھ، اے مہاجرو، پانٛژھ آزمٲیشہِ یتھ قومس اندر یِن، اللہ تعالیٰ ہس چھُس بہٕ نجات منگان، رۄب گوٚژھ نہٕ تُہنٛدِس زمانس اندر، تُہنٛدِس وقتس اندر تۄہہِ تِم آزمٲیشہِ ہاوُن۔ تِم سارے آزمٲیشہِ آز اسہِ، دوچار تِم آزمٲیشہِ آز اسہِ۔ فرمو ہے، گۄڈنِچ آزمٲیش، لم تظهر الفاحشة في يوم قط حتى يعلنوا بها فشا فيهم الطاعون والأوجاع التي لم تكن مضت في أسلافهم الذين مضوا۔ فرماوان، یتھ قومس اندر فحشت عام گژھِ، یتھ قومس اندر بے حیٲیی عام گژھِ۔ از کۭژاہ بے حیٲیی چھِ۔ باغ وٕچھِو تُہۍ، گاڑِ وٕچھِو تُہۍ، بازر وٕچھِو تُہۍ، دُکان وٕچھِو تُہۍ، آفس وٕچھِو تُہۍ، کارٕبارٕکۍ ادارٕ وٕچھِو تُہۍ، ہر کُنہِ جایہِ چھِ تِتھ پٲٹھۍ بے حیٲیی۔ نبی صلی اللہ علیہ وسلم فرمو، زمان اکھ واتہِ، تِتھ پٲٹھۍ گژھِ عام بے حیٲیی، یِتھ پٲٹھۍ ہوٗنۍ چھِ کران، جانور چھِ کران۔ پتہٕ ؤنِو تُہۍ یِمن بے حیٲیی کرن والٮ۪ن، ییٚمِس ایٖمانٕچ رِمٕک موٗجوٗد آسہِ، سُہ دپہِ یِمن، ہے، اگر وۄنۍ کرنُے چھُو، مگر سایڈس پہم کٔرِو۔ اگر وۄنۍ کرنٕے چھو یہِ بے حیٲیی، مگر سایڈس پہم کٔرِو۔ ییٖژاہ آسہِ ایٖمانٕچ بے غیرتی، تمہِ ساتہٕ کانٛہہ ہیٚکہِ نہٕ یہِ تہِ ؤنِتھ۔ مگر ییٚمِس ایٖمان رس کھنٛڈ موٗجوٗد آسہِ، سُہ وَنہِ تمہِ ساتہٕ تِمن رس کھنٛڈ، دپٮ۪کھ کہِ ہے، اگر وۄنۍ تۄہہِ یہِ کرُن چھُو، یہِ کٔرِو سایڈس۔ فرماوان، یتھ قومس اندر یِژھ بے حیٲیی عام گژھِ، اور نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، تتھ قومس اندر کرِ اللہ تعالیٰ طاعوٗنٕچ بٮ۪مٲرۍ، چاہے سُہ کورونا آسہِ، چاہے سُہ کینسر آسہِ، چاہے سُہ کڈنی فیلیر آسہِ، چاہے سُہ بیٚیہِ کانٛہہ بٮ۪مٲرۍ آسہِ، تِم بٮ۪مارِ گژھن مسلط قومن پٮ۪ٹھ۔ نبی صلی اللہ علیہ وسلم فرمو، لم یکن مضت فی اسلافہم، تُہنٛدیو پرٛانیو آسہِ نہٕ تِمن بٮ۪مارٮ۪ن ہُنٛد ناو بوٗزمُت، تِمو پرٛانیو بُزرگو آسہِ نہٕ ناو بوٗزمُت۔ اور از اگر أسۍ وٕچھو شُگر، از برونٛٹھ 10 ؤری ٲس نہٕ یہِ ناو تہِ کٲنٛسہِ پتہ۔ تھایرایڈ یہِ کیٛاہ گوٚو؟ سی اے پیشنٹ چھُ وٕنکیٚس گامہٕ گامہٕ، محلہٕ محلہٕ۔ اگر أسۍ وٕچھو کوٗت، أسۍ چھِ دَپان، ہے، ریشو بڑیو کٔشیٖرِ اندر۔ وۄنۍ ہسا چھِ اکثر ٹیسٹ خراب نیران، اکثر ہسا پھٔہلے ییٚتہِ بٮ۪مٲرۍ۔ یہِ چھِ ہندوستانٕچ چال۔ کینٛہہ تام سوٗز تِمو کھٮ۪ن چٮ۪ن، مگر اصل نہٕ کینٛہہ۔ اما یہِ کیٛاہ چھِ؟ یہِ چھَنہٕ چال، یہِ چھِ اَسہِ پنٕنۍ کرتوٗت۔ ما اصابکم من مصیبۃ فبما کسبت ایدی الناس۔ کھٮ۪ن چٮ۪ن ٲسۍ سٲنۍ پرٛٲنۍ تہِ کھٮ۪وان۔ اور اصل سبب چھُ، ییٚلہِ بے حیٲیی عام گژھِ، یِم چیٖز گژھن ظٲہِر۔ دوٚیِم فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم آو، فرمووُکھ، ولم ینقضوا المکیال والمیزان الا اخذوا بالسنین وشدۃ المؤونۃ وجور السلطان علیہم۔ یتھ قومس اندر ترکڑٕ ژوٗر گژھن پٲدٕ، ناپ تولی اندر آسن کمی پیشی کران۔ ضروٗری چھُنہٕ صرف یہِ تولنہٕ۔ تتھ زمانس منٛز ٲس، یا از برونٛٹھ کینٛہہ ؤری ٲس ترکڑ، یتھ پرمان اکہِ طرفہٕ اوس یِوان، وٕنکیٚس چھُ ڈِجِٹل کنڈٕ۔ از چھُ یہِ تٔلۍ کِنی تھاوان کینٛہہ نتہٕ کینٛہہ کٔرِتھ، ہُتہِ چھُ ہاوان کِلوٗ، یہِ تولان بیٚیِس نِش، سُہ آسان تتہِ 800 گرام، سُہ آسان تتہِ کم وزن۔ کرن وول کُس؟ یُس گۄڈٕنِکِس صفس۔ کرن وول کُس؟ یُس مُتوَلۍ۔ کرن وول کُس؟ ییٚمِس یوٚتتھ تام ریش۔ اور یہِ کیٛاہ وجہ چھُ پتہٕ؟ اَسہِ چھِ پتہٕ یِتھۍ حالات۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، تتھ قومس اندر کرکھ بہٕ تِمن پٮ۪ٹھ تِم ظٲلِم حٲکِم مسلط، یِم تِمن پٮ۪ٹھ ظُلم آسن کران۔ تۄہہِ چھا پتہ یہِ ظُلم کیٛازِ چھُ، یہِ زیادتی کیٛازِ چھُ؟ اتھ چھُ وجہ اکھ، یۄس ناپ تولی اَسہِ کرنہٕ چھِ یِوان، یُس أسۍ کران چھِ دھوکہٕ بٲزی، مینان چھِ، اَسہِ آسن 12 آنچہِ میننہِ، أسۍ چھِ پیٖنٛژاہ پیٖنٛژاہ اتھ ژٹان اور أسۍ چھِ یہِ 11 آنچہِ تھاوان۔ اَسہِ آسہِ بیٚیہِ کانٛہہ چیٖز کرُن، اَسہِ آسہِ کُنہِ نتہٕ کُنہِ چیٖزس اندر چھِ أسۍ دھوکہٕ بٲزی کران۔ لہذا ییٚمہِ ساتہٕ یہِ گژھِ، ظٲلِم بادشاہ کرِ اللہ تعالیٰ تِمن پٮ۪ٹھ مسلط یِتھ پٲٹھۍ یہِ مُصیبت۔ اور ترٛیٚیِم فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم آو، فرمووُکھ، ولم یمنعوا زکاة اموالہم الا منعوا القطر من السماء۔ فرماوان، یُس قوم نہٕ زکوٰۃ دِیہِ، اللہ تعالیٰ ترٛایہِ نہٕ آسمان اکھ قطرٕ تہِ بٲرِش۔ فرماوان، ولولا البہائم لم یمطروا، اگر نہٕ جانور آسن، زانٛہہ تہِ پیٚیہِ ہا نہٕ رُدٕ قطرٕ۔ راتھ پیوٚو أکِس مُلکس منٛز تیوٗت تیوٗت ڈونٛٹھ پیوٚو، یعنی گاڑٮ۪ن پھٕٹۍ شیٖشہٕ، ٹٲر گٔے سٲری ڈونٛٹھس منٛز بنٛد، تیوٗتاہ پیوٚو یہِ حظ یہِ ڈونٛٹھ۔ تیُتھ کوٚر اللہ تعالیٰ ہن عذاب۔ کیٛازِ کوٚرُکھ اللہ تعالیٰ ہن عذاب؟ اگر روٗد کُنہِ ساتہٕ پیٚیہِ، سُہ آسہِ مُضِر اثر۔ اگر روٗدٕچ ضروٗرت آسہِ، تتھ منٛز آسہِ بٮ۪مٲرۍ اورٕ۔ ییٚتہِ چھُ آسان باغ وول، تیٚلہِ ٲسۍ نہٕ ییٖتیٛاہ دوا کران کینٛہہ۔ یِم چھِ دپان، ہے، پگہٕے پٮ۪ٹھ چھِ پیشن گویی، سکیب دوا تھاوو أسۍ گۄڈَے کٔرِتھ، فلٲنۍ دوا تھاوو أسۍ گۄڈَے کٔرِتھ۔ گوٚو، آسمان پیٚیہِ روٗد تمہِ ساتہٕ، ییٚلہِ نہٕ تۄہہِ ضروٗرت آسہِ۔ اَسہِ موٚنگ اکتوبر پٮ۪ٹھ برابر فرؤریس تام، پیوٚو نہٕ کینٛہہ، مگر پیوٚو پتہٕ تمہِ ساتہٕ، ییٚلہِ نہٕ ضروٗرت ٲس کینٛہہ۔ ییٚلہِ وۄنۍ ضروٗرت آسہِ، یہِ تہِ چھُ خۄشک سٲلی ہُنٛد اکھ سبب، اکھ معاملہٕ یہِ کہِ اللہ تعالیٰ ترٛایہِ تمہِ ساتہٕ روٗد، ییٚلہِ نہٕ ضروٗرت آسہِ۔ خۄشک سٲلی ونو نہٕ صرف روٗدُے ہوت پیٚیہِ نہٕ، نہ، روٗد پیٚیہِ کُنہِ ساتہٕ، مگر سُہ آسہِ غٲر موسمی، سُہ آسہِ نہٕ موسمس تمہِ ساتہٕ علاج۔ اور یی چھُ وجہ کہِ ییٚلہِ نہٕ اَسہِ زکاتٕے دیُت، اَسہِ کیٛازِ پٮ۪وان فیس بُکس پٮ۪ٹھ یُن؟ یِم زن بٮ۪مار چھِ آسان، یِمن حالات تِتھۍ چھِ آسان، تِم چھِ دپان، ہے، وۄنۍ کٔرۍتو مدد۔ کاش کہِ زکات آسہِ ہا ساروٕے دیُتمُت۔ اور اَسہِ آسہِ ہن نہٕ یِم پنُن عزت سڑکہِ پٮ۪ٹھ تھاوان یِم مُسلمان۔ گوٚو، زکات چھِنہٕ سٲری دِوان۔ یُس پننِس مالس زکات دی، دوٚیمہِ ؤری آسہِ نہٕ کٕہٕنۍ تہِ غریٖب، دوٚیمہِ ؤری آسہِ نہٕ کٕہٕنۍ تہِ بیٚچھوُن، دوٚیمہِ ؤری آسہِ نہٕ کٕہٕنۍ تہِ منٛگن وول۔ کُنہِ کُنہِ جایہِ چھُ ہندوستان چٮ۪ن سٹیٹن اندر، حیدرآبادس اندر زکاتُک نظام مُسلمان ییٚمہِ طریٖقہٕ کران، تِم کران زکات جمع، پتہٕ دِوان غریٖبن کانٛہہ کار کھڑا کٔرِتھ، آٹوٗ أنِتھ، بیٚیہِ کانٛہہ چیٖز أنِتھ، دوٚیمہِ ؤری آسان سُہ زکات دِنہٕ وول۔ یہِ چھُ نظام، یہِ چھُ نظام اَسہِ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ لہذا یتھ قومس اندر زکات یی نہٕ دِنہٕ کینٛہہ، اللہ تعالیٰ کرِ تتھ قومس خۄشک سٲلی مسلط، یا روٗد آسہِ تمہِ ساتہٕ پٮ۪وان، سُہ آسہِ عذابُک بٲعث آسان۔ اور بیٛاکھ پوینٹ چھُ کہِ کیٛازِ چھِ اَسہِ مُصیٖبت یِوان، کیٛازِ چھِ اَسہِ پریشٲنی؟ ولم ينقضوا عهد الله وعهد رسوله إلا سلط الله عليهم عدوا من غيرهم۔ فرماوان، یُس قوم اللہ تعالیٰ سُنٛد وعدٕ پھٕٹراے، بیٚیہِ نبی صلی اللہ علیہ وسلم سُنٛد وعدٕ پھٕٹراے، اللہ تعالیٰ چھُ تتھ قومس پٮ۪ٹھ غٲر مسلط کران۔ کٕم دُشمن؟ کٕم غٲر؟ فلسطینس اندر چھِنہٕ یہودی تتِکۍ، تِم چھِ آمٕتۍ خبر کٕمو علاقو پٮ۪ٹھ، اور امہِ پتن چھِکھ فلسطینس پٮ۪ٹھ، مسجد اقصیٰ تہٕ غزہس پٮ۪ٹھ قبضہٕ کوٚرمُت۔ کیٛاہ وجہ چھُ؟ وجہ چھُ عموٗمی یِہوٚے، یُس قوم پھٕٹرایہِ الست بربکم۔ اَسہِ اوس نا وعدے الست کوٚرمُت اللہ تعالیٰ سۭتۍ، ییٚلہِ اللہ تعالیٰ ہن عالمِ ارواحس اندر سٲنۍ روح کٔرۍ جمع، تٔمۍ چھُ اَسہِ ووٚنمُت، بہٕ چھُس نا تُہُنٛد رۄب۔ اَسہِ چھُ ساروٕے تۄہہِ تہٕ مےٚ ووٚنمُت، قالوا بلیٰ شہدنا۔ اے اللہ، أسۍ چھِ گوٲہی دِوان، واقعی ژےٚ چھُتھ اَسہِ ووٚنمُت، ژٕ چھُکھ سون رۄب، اَسہِ چھُکھ ژٕ تسلیٖم کوٚرمُت۔ کیٛاہ سٲنِس جسمس پٮ۪ٹھ چھا اللہ تعالیٰ سٕنٛدۍ حُکم چلان؟ کیٛاہ أسۍ چھا زندگی بسر کران رۄبہٕ سٕنٛدِ مرضی مُطابق؟ یہِ گوٚو نا وعدٕ پھٕٹراوُن؟ اَسہِ چھُنا پوٚرمُت، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ؟ ییٚلہِ اَسہِ یہِ کلمہٕ پوٚر، مگر کلمہٕ پرنُک مطلب چھُنہٕ یُتُے اَسہِ پوٚر زبٲنۍ، بلکہِ أسۍ چھِ یہِ اعلان کران، یہِ کینٛژھا نبی صلی اللہ علیہ وسلم فرماین، تہِ چھِ أسۍ اپناونہٕ خٲطرٕ تیار، اور أسۍ چھا تہِ اپناوان؟ تی اَسہِ پھٕٹرو نبی سُنٛد وعدٕ تہِ۔ ییٚلہِ أسۍ نبی صلی اللہ علیہ وسلم سُنٛد وعدٕ پھٕٹراوو، اللہ تعالیٰ سُنٛد وعدٕ پھٕٹراوو، اللہ تعالیٰ دپان، بہٕ کُس عذاب کرہو تۄہہِ؟ الا سلط اللہ علیہم عدوا من غیرہم۔ بہٕ کرکھ تۄہہِ پٮ۪ٹھ مسلط تِم دُشمن، یِم نہٕ تُہنٛدِ قومٕکۍ آسن کینٛہہ، یِم نہٕ کٔشیٖرِ ہٕنٛدۍ آسن۔ مُسلمان چھُکھ ژٕ پنُن، ییٚتیُک روزن وول، زٔمیٖن چھے پنٕنۍ، زٔمیٖن چھے پنٕنۍ، علاقہٕ چھُے پنُن، مگر ژےٚ چھُے یِوان بِہارُک، یوٗ پی ہُنٛد تہٕ باقٕے علاقُک، سُہ چھُے دپان، کڑ چندٕ منٛز کاڑ نٮ۪بر، ژےٚ چھُے آسان یی گژھان۔ سُہ چھُے دپان، ترٛاو یہِ زٔمیٖن یَلہٕ، ژےٚ چھے تھر آسان، بہٕ کِتھ پٲٹھۍ بچہٕ؟ سُہ چھُے دپان، نیر نٮ۪بر، چٲنِس لاکرس منٛز، چانہِ اٹیجی منٛز، چٲنِس مکانس منٛز سٲری بچہٕ کڑُکھ نٮ۪بر، بہٕ اژٕ اوٚت بوٗٹھ لٲگِتھ، چٲنۍ موج، چٲنۍ کوٗر، چٲنۍ ہمشیر، چٲنۍ گرِکۍ 10 لٹہِ آسن اتھ برٛاندس پھش دِوان، مگر ییٚلہِ ژےٚ یِم غٲر دُشمن یِوان چھِ، ژےٚ چھے تھر وۄتھان، وۄنۍ اگر یِم سورُے أنٛدرٕ نیٖہن، مگر مےٚ گژھِ نہٕ اَتھٕ لاگٕنۍ۔ یہِ کیٛاہ وجہ چھُ؟ وجہ چھُ کہِ ییٚلہِ ژٕ اللہ تعالیٰ سُنٛد عہد پھٕٹرایکھ، نبی صلی اللہ علیہ وسلم سُنٛد عہد پھٕٹرایکھ، اور حالات آسن یِتھۍ۔ اور تی گوٚو وٕنکیٚس وجہ۔ چاہے ییٚتِس تہِ تَتِس تُہۍ نظر ترٛٲیِو، أسۍ دوٗرے اصل تَمہِ وعدٕ نِش۔ سُہ وعدٕ اَسہِ اوس سُنتِ مُبارک اپناوٕنۍ۔ تۄہہِ چھا پتہ، 58 ممالک چھِنہ أسۍ دَپان، یِم کَتہِ؟ تِم کیٛاہ کَرن؟ تِم کیٛاہ کَرن ییٚلہِ تِمو مُخالفت اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ کٔر؟ یُس قوم لا الہ الا اللہ کِس بُنیادس پٮ۪ٹھ الگ گٔیاو، تَتہِ کَتہِ چھُ لا الہ الا اللہ؟ لا الہ الا اللہ ورٲے چھُ تَتہِ سورُے۔ لا الہ الا اللہ چھُنہٕ تَتہِ۔ یُس قوم یِم خانہ کعبٕکۍ مُتوٲلۍ یا یِم باقٕے ممالک، اکھ حٲکِم ہٲیہُن تۄہہِ، اکھ بادشاہ ہٲیہُن تۄہہِ، اکھ صدر ہٲیہُن تۄہہِ، یُس مِنہٕ اَنتہٕ تِتھ پٲٹھۍ پکان چھُ، أسۍ کرہون نہٕ اکھ قوم ٹارگیٹ، یِنہٕ تۄہہِ کانٛہہ خاص ٲسِون کران، یہِ چھُو گۄناہ، یہِ چھُو حسد، یہِ چھُو بغض۔ ییٚتہِ اَتٮ۪س مُجرِم چھُ سعودی عرب، تَتہِ چھُ پاکستان تہِ، تَتہِ چھُ کُویت تہِ، تَتہِ چھُ دُبئی تہِ، تَتہِ چھُ ہر کانٛہہ مُسلمان مُلُک، ییٚمِس اللہ تعالیٰ ہن اقتدار سُہ ہیٚکہِ کلام کٔرِتھ، سُہ ہیٚکہِ کتھ کٔرِتھ، مگر مسلہٕ چھُ مُسلمانو یِتھ پٲٹھۍ، ییٚمہِ ساتن اکھ مُسلمان دپہِ ہے، یِم کیازِ نہٕ کران؟ تۄہہِ چھا پتہ، ییٚتہِ اوس ہندوستانس اکھ وزیر اعظم، اکھ وزیر اعظم، تٔمۍ سٕنٛدِس مذہبس اندر چھُ دٲڑ تھاوٕنۍ، گوژٕ تھاونہِ، دستار تھاوُن۔ تۄہہِ آسہِ پانہٕ سمجھ آمُت۔ مگر ییٚمہِ ساتن سُہ امریکہ اوس گژھان، کُنہِ مُلکس اندر اوس گژھان، کیٛاہ تٔمۍ بدلووا پنُن سُہ رخت، سُہ مذہبی رخت؟ سُہ گوٚو سُے ریش تھٲیِتھ برابر امریکہ۔ تِمے گوژٕ تھٲیِتھ، سُے دستار دِتھ، سُے پوشاک لٲگِتھ، تٔمۍ بدلو نہٕ پنُن رخت۔ پتہٕ وٕچھُن مُسلمان، کانٛہہ مُسلمان حٲکِم، بادشاہ، صدر چھا تِتھ پٲٹھۍ شکل ہاوَن وول، یۄس شکل سانہِ خٲطرٕ پسند چھِ کٔرمٕژ رب العالمیٖنن، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ چھِو دپان، یِمو کیازِ کٔر نہٕ کتھ؟ کیازِ کہِ ییٚلہِ تِمو سُنتن ہٕنٛز مخالفت کٔر، غٲر گٔے تِمن پٮ۪ٹھ مسلط۔ اور یہِ اوس صلاح الدین ایوبی، یُس غٲرت مند تیُتھ اوس، ییٚمِس صلٲحیت تِژھ ٲس۔ آسمٲنۍ نہ حض چھُنہٕ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ ہنٛگہٕ تہٕ منٛگہٕ یِوان کینٛہہ، اَمہِ خٲطرٕ چھُ ماحول تہٕ اَمہِ خٲطرٕ چھُ تربیت۔ تۄہہِ چھو پتہ صلاح الدین ایوبی یہِ کیازِ بنوو اللہ تعالیٰ ہن یوٗتاہ عظیٖم تریٖن؟ دپان کہِ تکریت چھُ عراقس اندر اکھ شہر اکھ، مختصر، تکریت چھُ اکھ شہر اکھ۔ امہِ تکریتُک بادشاہ اوس، أمِس ناو اوس خلیف عثمان، أمِس اوس ناو عثمان۔ أمِس عثمانس اوس گورنر، ییٚمِس ناو اوس نجم الدین ایوب، نجم الدین ایوب۔ اور أمۍ بادشاہن ووٚن، أمۍ خلیفن ووٚن أمِس نجم الدینس، دوٚپنس، "ہے، ژٕ کیازِ نہٕ نکاح کران؟" دوٚپنس، "میانہِ معیارٕچ لڑکی چھنہٕ مےٚ معاشرس اندر نظرِ گژھان۔" دوٚپنس، "ژٕ کیٛاہ چھُکھ یژھان؟" دوٚپنس، "بہٕ چھُس یژھان مےٚ گٔژھ آسٕنۍ سۄ لڑکی نکاحس اندر یۄس مےٚ زندگی ساتھ دِیہِ، امہِ پتن کرِ میٲنِس اتھس تھپھ اور جنتس منٛز کرٮ۪م دٲخل، اور تیُتھ گژھِ مےٚ سٲتھی بنُن۔ بیٚیہِ گوٚژھ اللہ تعالیٰ تِہنٛدِ ذٔریعہٕ اَسہِ اکھ اولاد عطا کرُن۔ أمِس خاندارنہِ گژھِ میانہِ تیٖژاہ زیادٕ علمی صلٲحیت آسٕنۍ، یہِ گژھِ میٲنِس تٔمِس بچس تربیت کرٕنۍ، تِژھ تربیت گٔژھٕس دیٖنی کرٕنۍ۔ بہٕ کرس پانہٕ تربیت شاہ سوٲری ہٕنٛز، شاہ سوٲری ہٕنٛز۔ بہٕ بناون یہِ حقیٖقی مُجاہد اور ہُہ کرٮ۪س دیٖنی تربیت۔ وقت اکھ واتہِ، سُہ گوٚژھ قومُک لیڈر بنُن۔ ییٚلہِ سُہ قومُک لیڈر بنہِ، سُہ گوٚژھ مسجد اقصاہس آزاد کرُن۔ وٕچھِو پلان کیٛاہ چھُ، وٕچھِو نظریہ کیٛاہ چھُ۔ أمِس چھَنہٕ یِژھ لڑکیاں میلان کینٛہہ، مگر یہِ نجم الدین اوس أکِس عالمس نِش منٛزٕ منٛزٕ سمکھٕنۍ گژھان۔ أمِس عالمس نِش ٲسۍ واریاہ یِوان۔ اَکہِ لٹہِ چھُ یہِ أمِس نِش بِہِتھ، یہِ نجم الدین ایوب، یہِ چھُ فرماوان کیٛاہ تام أمِس، "ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟" دوٚپنَس، "میانہِ معیارُک چھُ۔" گوٚو ٹایما، یپٲرۍ آیہِ لڑکی اکھ، دوٚپنَس، "ہے، مےٚ سوزاوُے ژےٚ فلٲنۍ لڑکہٕ چٲنِس مٲلِس، ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟" دوٚپنَس، "سُہ چھُنہٕ تَمہِ معیارُک کینٛہہ یَس بہٕ ژھانڈان چھَس۔" دوٚپنَس، "ژٕ کیٛاہ چھَکھ ژھانڈان؟" دوٚپنَس، "مےٚ گوٚژھ تیُتھ سٲتھیا پروردگار سوزُن یُس مےٚ اَتھَس تھپھ کٔرِتھ جنتَس منٛز نیہِ ہا، اور یُس مےٚ تٔمۍ سٕنٛدِ ذٔریعہٕ اللہ تعالیٰ اولاد عطا کرِ ہا، أسۍ کرہاو تٔمِس دۄنوَے تربیت، سُہ بناوہون قومُک لیڈر، سُہ کرِ ہا مسجد اقصاہس آزاد۔" اللہ اکبر، اللہ اکبر۔ أمۍ دوٚپُس، "ہے، یہِ ژٕ ژھانڈان چھکھ،" أمۍ ووٚن أمِس نجم الدینس، دوٚپنس، "یہِ ژٕ ژھانڈان چھُکھ۔" یِمن گوٚو پانہٕ ؤنۍ نکاح۔ نکاح پتہٕ سوٗز یِمن اللہ تعالیٰ ہن اولاد۔ اولادس کٔرٕکھ تربیت، سُے بنیو۔ 16 لٹہِ چھُ لوٚڑمُت صلاح الدین ایوبی رحمت اللہ علیہ، اور ٲخٕر کار چھُ مسجد اقصی آزاد کوٚرمُت صلاح الدین ایوبی رحمت اللہ علیہ۔ از تہِ چھُ تلاشس منٛز، از تہِ چھُ تلاشس منٛز یہِ قوم صلاح الدین ایوبی، مگر کتہِ؟ ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم۔ یہودی نصارہ گژھن نہٕ قطعی طور تۄہہِ زٕہٕنۍ تہِ خۄش، یوٚتتھ تام نہٕ تُہۍ تِہنٛز پیروی کٔرِو۔ یہِ گٔے اولادس تربیت کرٕنۍ۔ ژٕ چھُکھ ونان یہودی چھِ مسلط غذہٕکٮ۪ن تِمن بچن پٮ۪ٹھ، مگر پانس چھے کٹٲے سۄ یۄس یہودی۔ نبی صلی اللہ علیہ وسلم اوس فرمومُت، بہٕ چھُسو تۄہہِ منع کران قزع کٹایہِ نِش۔ قزع گوٚو ژۄپٲرۍ کاسُن، یِتھ پٲٹھۍ أسۍ برونٛٹھ کٹس نیتان ٲسۍ، پتہٕ ٲسۍ کلس پٮ۪ٹھ تٔمِس سُہ أڑ رژھا تھاوان۔ تِمٕے کٹھ چھِ بنیمٕتۍ آز سانٮ۪ن جوانن۔ تِمٕے اللہ تعالیٰ کٔرِن رحم، تشبیہ چھِ تِم پننِس پانس تُکنُے دِوان۔ یعنی ژۄپٲرۍ مسک آسان، پٮ۪ٹھ کنۍ تھاوان تالہِ، یہِ چھِ یہودین ہٕنٛز کٹٲے۔ یپٲرۍ چھِ مخالفت کران، ہپٲرۍ کٹٲے تہِ سۄے۔ یپٲرۍ مخالفت کران، ہپٲرۍ لفاظ تہِ سُے۔ یپٲرۍ مخالفت کران، ہپٲرۍ طریٖقہٕ تہِ سُے۔ یپٲرۍ مخالفت کران، ہپٲرۍ وۄتھُن تہٕ بِہُن تہِ برابر یہودین ہُنٛد۔ اور یِمٕے سبب چھِ پریشٲنین ہٕنٛدۍ اسباب، یِمٕے سبب چھِ اللہ تعالیٰ سُنٛد عذاب، یِمٕے سبب چھِ اللہ تعالیٰ سُنٛد چھُ اَسہِ سزا۔ اور ٲخری نۄقطہٕ چھُ، سُہ گوٚو کہِ سزا یا عذاب یا پریشٲنی کیازِ چھِ یِوان؟ اللہ تعالیٰ فرماوان، "ولم تحكم أئمة بكتاب الله ويتخيروا مما أنزل الله إلا جعل الله بأسهم بينهم۔" یتھ قومس اندر اللہ تعالیٰ سٕنٛدِ کتابہِ مطابق، سنت مطابق یی نہٕ فٲصلہٕ کرنہٕ کینٛہہ، اللہ تعالیٰ لڑایہِ تِمن پانہٕ ؤنۍ، خانہٕ جنگی گژھِ پٲدٕ۔ تۄہہِ چھو پتہ مسجد منٛز کیازِ أکِس اکھ سۭتۍ پانہٕ ؤنۍ لڑان؟ کیازِ؟ مطلب چھُ، ییٚلہِ نہٕ حٲکِم، ییٚلہِ نہٕ ذمہٕ دار قرآن مطابق، حدیث مطابق فٲصلہٕ کرن کینٛہہ، اللہ تعالیٰ لڑنایہِ بٲیِس بٲیِس سۭتۍ، مٲلِس نیٚچوِس سۭتۍ، مسلمان مسلمانس سۭتۍ۔ یہِ چھُ سبب عذابُک، یُس بیان چھُ کوٚرمُت از برونٛٹھ 1450 ؤری حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ہاو، اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. ربس کرو زارٕ پار، اے عرش والہِ آغہٕ، فلسطین کٮ۪ن مسلمانن کر حفاظت۔ ربا، اسہِ نِش چھُ اکوے ہتھیار، سُہ چھُ دعا، سُہ چھُ دعا۔ ربا، أسۍ چھِ زارٕ پار کران، خطا کار چھِ أسی، نافرمان چھِ أسی، نافرمانی چھِ أسی کران، مگر تیٚلہِ تہِ چھُ اَسہِ رۄبا ژےٚ پٮ۪ٹھ ایمان۔ پروردگارا، منگان چھِ تِمن بچن کر تہٕ حفاظت، تِمن گرن کر تہٕ حفاظت، تتھ علاقس کر تہٕ حفاظت۔ کرٛیٚہہ نماز چھُ ژھٮ۪نان تمہِ ساتہٕ، اگر تُہۍ وٕچھِو پننِس بچس کُنہِ ساتہٕ دندس آسہِ دود، معموٗلی تکلیف آسہِ، پانس چھُنہٕ آرام یِوان کینٛہہ، ییٚمِس بچس سُہ آسہِ ژھانڈان پننِس مٲلِس، مگر مول چھُنہٕ کُنے۔ سُہ آسہِ ژھانڈان پننہِ ماجہِ، مگر موج چھَنہٕ کُنے۔ اوترٕ اوسُس بہٕ اکھ واقعہ بوزان، دپان، یہِ عیٖد ٲس دۄہ، بہٕ اوسُس پننِس بٲیِس وٕچھان، لۄکُٹ معصوٗم بچہٕ اوس، أسۍ ٲسۍ پانہٕ ؤنۍ گِنٛدان۔ سُہ ہسا اوس سُہ بچہٕ، ییٚلہِ سُہ زخمی، ییٚلہِ بمبٲری، سُہ اوس سکوٗل پٮ۪ٹھ واپس پکان، بمبٲری آیہِ کرنہٕ اور میون بوے ہسا گوٚو خوٗنس منٛز لت پت۔ مےٚ اوس سُہ یاد پٮ۪وان، بہٕ کِتھ پٲٹھۍ اوسُس أمِس سۭتۍ گِنٛدان۔ بہٕ اوسُس پننِس بٲیِس، یہِ بیٚنہِ ٲس وَنان، بہٕ اوسُس پننِس بٲیِس اَتھٕ سۭتۍ ہاوان، لاسٹُک اِشارٕ ہوو تٔمۍ پننہِ اَتھٕ سۭتۍ یِتھ پٲٹھۍ کوٚر۔ سُہ ٲس پَتہٕ ویٖڈیوہَس پٮ۪ٹھ ہاوان، پننِس بٲے سُنٛد یاد چھُ مےٚ ٲخری کَتھ، تٔمۍ کوٚر مےٚ پننیو أنٛگجو سۭتۍ یِتھ پٲٹھۍ۔ اور اکھ مول اوس پننِس بچہٕ سٕنٛز زنٛگ تھوٚد تُلِتھ ونان، اے اللہ، اے اللہ، ژےٚ دِتُتھ اَسہِ دُنیاہَس منٛز یہِ سزا، یِنہٕ وۄنۍ ژٕ قیامتٕکۍ دۄہ اَسہِ سزا دِتھ۔ اے اللہ، سٲری مُسلمان چھِ شۄنٛگِتھ، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ بس أسۍ ہٮ۪کو رۄبا تِہنٛدِ خٲطرٕ دُعا کٔرِتھ۔ کیٛازِ مُسلمان چھُ مُسلمان سٕنٛدِ خٲطرٕ بوے، مُسلمان چھُ مُسلمان سٕنٛدِ خٲطرٕ اَکہِ دیوارٕکۍ پٲٹھۍ، مُسلمان چھُ مُسلمان سٕنٛدِ خٲطرٕ اَکہِ جسمٕکۍ پٲٹھۍ۔ یِنہٕ أسۍ آسمانس سۭتۍ گاڈٕ آسو بُزِتھ کھٮ۪وان۔ نہ مُسلمانا، ژےٚ ہا گژھی تڑپ آسٕنۍ، أمِس بچس چھُ تکلیف واتان، زن تہِ گژھی ژےٚ چٲنِس بچس تکلیف آسُن ووتمُت۔ اے اللہ، اے اللہ، تِمن مُسلمانن کر تہٕ حفاظت، تِمن بچن کر تہٕ حفاظت۔ رۄبا، اَسہِ چھُنہٕ برداشت گژھان تِم معصوٗم، تِم لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن پٮ۪ٹھ سلیب چھِ پٮ۪وان، یِم نارس منٛز بُزنہٕ چھِ یِوان، یِم زن بمبٲری سۭتۍ ہلاک چھِ یِوان کرنہٕ۔ اے اللہ، یِم سکوٗلس منٛز پران چھِ، یُتھ چھُ دھماکہٕ گژھان، تِہنٛزٕ لاش چھِ آسمانس تام واتان۔ رب العالمیٖنہ، کیٛاہ مُسلمان سُنٛد خوٗن چھا یوٗتاہ سستہٕ؟ چٲنۍ محبوٗبن چھُنا فرمومُت، مُسلمان سُنٛد خوٗن چھُ خانہ کعبہٕ کھۄتہٕ عظمت وول؟ رۄبا، اتھ خوٗنس کر تہٕ حفاظت۔ رۄبا، اتھ خوٗنس کر تہٕ حفاظت۔ پروردگارا، مُسلمانن کر حفاظت۔ مسجد اقصیٰ کرُن آزاد۔ پروردگارا، منگان چھِ ییٚتٮ۪س ییٚتٮ۪س ظُلم، پروردگارا، سُہ ظُلم کر دوٗر۔ رب العالمیٖنہ، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن بیمارن کر شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ رۄبا، کُڑِر بیماریو نِش بچاو، لاعلاج بیماریو نِش بچاو۔ ہیٚرٕ بۄنہٕ یِم تہِ بیمار چھِ، تِمن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا۔ رب العالمیٖنہ، یِم چٲنِس گرس سادن چھِ، پروردگارا، تِمن سادٕ پان، پروردگارا، تِمن کر پریشٲنی دوٗر۔ أکۍ مُسلمانن 500 سوٗزمٕتۍ، رب العالمیٖنہ، أمِس کر اولادِ صالح عطا، بیٚیہِ کرُس شفایہِ کاملہ۔ بیٚیہِ مُسلمانن 500 سوٗزمٕتۍ، أمِس چھِ وٲلدٕ وٕنکیٚس ہسپتالس اندر ایڈمِٹ، رب العالمیٖنہ، أمِس کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا۔ وُنۍ آو یوٚتَس یہِ، یِمن چھُ کُس تام جوان 32 وُہُر گُزریومُت، رب العالمیٖنہ، تٔمِس تہِ کر تہٕ مغفرت۔ رۄبا، پننِس رحمتس اندر ولُن، پننِس فضلس اندر ولُن، پننِس کرمس اندر ولُن۔ رۄبا، یہِ اسہِ مٔشِتھ چھُ منٛگُن گژھان، پروردگارا، تہِ کر تہٕ سٲنِس حقس اندر قبوٗل۔ رۄبا، تہِ کر تہٕ سٲنِس حقس اندر قبوٗل۔ انتظامیہ وۄتھن تھوٚد، بھرپوٗر معاونت کٔرِو رب العالمیٖن سٕنٛدِس گرس۔ رب العالمیٖن کٔرِو دیٖن و دُنیا آباد، سارے پریشٲنی کٔرِو دوٗر، سٲری غم کٔرِو دوٗر، سٲری ترٲیِو پننٮ۪ن پننٮ۪ن چندن اتھٕ۔ اللہ تعالیٰ کٔرِو برکت انشاءاللہ تُہنٛدِس مالس، اللہ تعالیٰ کٔرِو حفاظت تُہنٛدٮ۪ن بچن۔ رب العالمیٖن دیٖوٕ نجات بجو بیماریو نِش، لۄکچو بیماریو نِش، اسہِ دی امن و سکوٗن انشاءاللہ۔ اللہ تعالیٰ رب العالمیٖنہ، ہیٚرٕ بۄنہٕ یِم چٲنِس یتھ گرس سادن چھِ، رب العالمیٖنہ، تِمن بنٲے جنتس اندر محل خانہٕ۔ عرشہِ والہِ آگہٕ یتھ مسجد اندر ابتدا پٮ۪ٹھ یِمو تگدو چھِ کٔرمٕژ، رب العالمیٖنہ، تِمن ہاو امیُک بہار۔ رۄبا، جنت الفردوس کٔرزٮ۪کھ عطا۔ رۄبا، اسہِ چھُ یتھ مسجد منٛز واریاہ سکوٗن یِوان، واریاہ چین یِوان۔ رب العالمیٖنہ، منگان چھِ تِمن تہِ کر تہٕ سکوٗن عطا، یِمو یہِ مسجد تعمیٖر کٔر۔